اور تمن ملعونن اندر چھ سو شخص تہ یس رشتہ ژٹن تس کان سکیم ترہا فکر یم ست اسہ ویس اندر تہ برکت گژھ اور یم ست اسہ مالس رشتس اندر تہ فرمو رسول اللہ صلی اللہ علیہ وسلم کہ یس اکھا تہ اندر یسان چھ ام سنس ویس اندر ام سن عمر اندر گوس برکت کرن اللہ تبارک و تعالی بی ام سنس رزقس اندر تہ گوس برکت کرن بیٹ کوائنس کرپٹو کرنسیز این ایف ٹیز شیئرس بانڈس ڈبینچرس ایسیٹس لانگ ٹرم انویسٹمنٹس بینک سیکورٹی السلام علیکم ورحمۃ اللہ وبرکاتہ امید چھس کران سری اسیو بخیر و عافیت اللہ جل شانہ تھینو پنس عافیتس اندر رسول اللہ صلی اللہ علیہ وسلم تمو فرمو ارشاد مبارک من سر ان یبسط له فی رزقه او یوسع له فی اسره فلیأسل رحم بیٹ کوائنس کرپٹو کرنسیز این ایف ٹیز شیئرس بانڈس ڈبینچرس ایسیٹس لانگ ٹرم انویسٹمنٹس بینک سیکورٹیز یم چھ تم موجودہ زمانک اصطلاحات یمیک سامنے مسلمانس پیون چھ کران اور اکس زیہس مسلمانس تم سنس ذہنس اندر چھ گوڈنک سوال پید سپدان اسلامی احکام اسلامی ضوابط مد نظر تھوت یمن چیزن ہنز حلت و حرمت کیا چھ مے چھنہ ام کس حلتس حرمتس پیٹھ کتھ کرن بلکہ مے چھ بیکس اکس چیزس کن تہن ذہن متوجہ سان کرن سو گو کہ اس کیا چھ مائل سپدان یمن چیزن کن سانہ خاطر کیا چھ یہ سبجیکٹ آف انٹرسٹ بنان امیک بنیادی وجہ چھ اس چھ یسان مالس اندر کثرت اس چھ یسان مال زیادہ کھوتہ زیادہ حاصل کرن یا پنس مستقبلس خاطر اکھ سینس آف سیکورٹی پنس پانس اندر پید کرن یمو انویسٹمنٹو سۭتۍ یمو سیکورٹیزو سۭتۍ اور مگر دنہچ کانہہ تہ کمپنی دنہچ کانہہ تہ انویسٹمنٹ چھنہ ام چیزچ گیرنٹی دیوان کہ چینس مالس سۭتۍ سۭتۍ کیاہ گژھہ چینہ وانسہ اندر تہ برکت گویا کہ کوتاہ بہتر آسہ کوتاہ پرافٹیبل آسہ اگر اسہ تس کانہہ سکیم ترہا فکر یم سۭتۍ اسہ وانسہ اندر تہ برکت گژھہ اور یم سۭتۍ اسہ مالس رزقس اندر تہ برکت گژھہ اسلام چھ اتھ فارمولا اکھ دیوان فرمو رسول اللہ صلی اللہ علیہ وسلم کہ یس اکھا تہ اندر یسان چھ ام سنس وانسہ اندر ام سن عمر اندر گوس برکت کرن اللہ تبارک و تعالیٰ بیٚیہِ ام سنس رزقس اندر تہ گوس برکت کرن سہ کرن صلہ رحم پنٛنٮ۪ن رشتن وٲتِن سہ پنٕنۍ رشتہٕ نبٲیِن سہ پنٛنِس انگ ٲسہِ ناوس پنٛنِس عیالس رشتہٕ دٲری یِم رشتہٕ کٔرِن مضبوط رشتن واتُن بظٲہر کۭژاہ چھِ یہِ لۄکٕٹ عمل سہل آسان کٲم کہِ پنٛنٮ۪ن رِشتہٕ دارن سُنٛد علیک سلیک تھاوُن تِمن سلام دُعا کرُن تِہنٛدِس غمس تِہنٛدِس خوشی اندر شریٖک گژھُن امہِ سۭتۍ چھُ مالس اندر تہِ برکت گژھان رِزقس اندر تہِ برکت گژھان اور اللہ تبارک و تعالیٰ سٕنٛز رضا تہِ حٲصِل گژھان اسلامس اندر چھُ یہِ رِشتن بڑٕ اکھ عظیٖم مُقام اللہ تبارک و تعالیٰ ہن عطا کوٚرمُت مگر انفارچُنیٹلی یتھ زمانس اندر أسۍ روزان چھِ یتھ وقتس اندر مادیت کِس دورس اندر أسۍ روزان چھِ ییٚتہِ سون دیٖن تہٕ ایمان چھُ صرف پونٛسہٕ بنیومُت اتھ مادیت کِس دورس اندر چھُ یہِ بڑٕ مُشکِل کٲم رِشتہٕ اُستوار کرٕنۍ رِشتہٕ بنٲوِتھ تھاوٕنۍ رِشتن اندر مِٹھاس قٲیِم تھاوٕنۍ بٲیِس چھِ بٲیِس سۭتۍ تعلُقات خراب گرس اندر چھُنہٕ ہم آہنگی پانہٕ ؤنۍ کِہینۍ رِشتہٕ چھِ بِکھرٲمٕتۍ بُنیٲدی وجہ چھُ مال کِس بُنیادس پٮ۪ٹھ کثرت مال کِس بُنیادس پٮ۪ٹھ تکبر کِس بُنیادس پٮ۪ٹھ حسدٕ کِس بُنیادس پٮ۪ٹھ أکِس بیٚکِس سبقت نِنہٕ کِس بُنیادس پٮ۪ٹھ چھُنہٕ کُنہِ قٕسمُک پاسہٕ لحاظ رِشتن روٗزمُت اور نٔتیٖجہٕ چھُ نیران کہِ کوٗتاہ مال ٲسنہٕ کہِ باوجوٗد تہِ چھُنہٕ سُہ قرار سُہ سکوٗن سُہ اطمینان حٲصِل گژھان کیازِ کہِ سون پرٛیارٹیٖز سون ہدف چھُ یِہوے مالُک حصوٗل بنیومُت امیُک مالُک زیادٕ کھۄتہٕ زیادٕ اور کُنہِ قٕسمٕچ پرواہ چھنہٕ اتھ اندر اسہِ روزان یہِ حلال چھا یا حرام چھا بس کُنہِ طٔریٖقہٕ گوٚژھ یہِ زیادٕ کھۄتہٕ زیادٕ حٲصِل گژھُن رِشتہٕ ژٹن سۭتۍ چھُ انسان اللہ تبارک و تعالیٰ سٕنٛدِ لعنتُک مستحق سپدان اکھ گٔیو کہِ خۄداے تعالیٰ سُنٛد عذاب نہ عذاب اگر کٲنٛسہِ پٮ۪ٹھ آسہِ تٔمِس ہیٚکہِ پگہہ اللہ تبارک و تعالیٰ تمہِ عذابہٕ پتہٕ مغفرت کٔرِتھ مگر ییٚمِس پٮ۪ٹھ لعنت آسہِ سُہ چھُ اللہ تبارک و تعالیٰ سٕنٛدِ رحمتہٕ نِش کوسو دوٗر اور تِمن ملعوٗنن اندر چھُ سُہ شخص تہِ یُس رِشتہٕ ژٹن وول آسہِ اور أزکِس زمانس اندر چھِ یہِ بڑٕ سُہ اکھ عام کتھا بنیمٕژ امیُک بُنیٲدی وجہ چھُ دیٖنہٕ نِش دوٗری ییٚلہِ دیٖنہٕ نِش انسان دوٗریو أمِس گوٚو زندگی ہُنٛد حقیٖقی مقصد فراموش ییٚلہِ أمِس سُہ مقصد گوٚو فراموش یہِ لوٚگ باقین چیٖزن اندر یۄس نہٕ أمۍ سٕنٛز ترجیح ٲس یۄس نہٕ أمۍ سٕنٛز پرٛیارٹی ٲس کِہیٖنۍ اور اکھ أکِس اندر معاف کرنُک اوٚفوٗ کرنُک درگُزرُک سُہ صفتٕے مۄکلیو أزکٮ۪ن مسلمانن اندر اگر نہٕ أسۍ کٲنٛسہِ سٕنٛزِ غلطی نظر انداز کرنہٕ خٲطرٕ تیار چھِ
اسہ پزِ نہٕ تیٚلہِ یہِ توقع تہِ تھاوٕنۍ کہِ پگہہ محشر کِس مٲدانس منٛز کیاہ بخشہِ اللہ تبارک و تعالیٰ، سُہ کیاہ کرِ سانٮ۪ن خطہن سانٮ۪ن لغزِشن درگُزر. اگر نہٕ أسۍ انسانس پٮ۪ٹھ رحم کرنہٕ خٲطرٕ تیار چھِ، اللہ تبارک و تعالیٰ ہیٚکہِ نہٕ اسہِ رحم کٔرِتھ کِہینۍ. اور اگر أسۍ تمہِ دیٖنٕکۍ مانن وٲلۍ چھِ یُس دیٖنہِ رحمت ہیٚتھ آے جِنابی نبی اکرم صلی اللہ علیہ وسلم، تیٚلہِ چھُ اسہِ لازِمن پانس انٛدر یہِ صفت وٲدٕ کرُن، صِلے رحمی ہُنٛد صفت، رِشتن واتنُک صفت، افوٗ درگُزر کرنُک صفت. اگر نہٕ یہِ صفت اسہِ انٛدر پٲدٕ چھُ گژھان، تیٚلہِ چھُنہٕ شاید اسہِ اسلام فِکرِ تُلمُت، تیٚلہِ سون لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پرُن، یہِ چھُنہٕ کُنہِ قٕسمُک فٲیدٕ. رسول اللہ صلی اللہ علیہ وسلم تِمن نِش آو اکھ صحابی، عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس پنٛنٮ۪ن رِشتہٕ دارن واتان، تِہنٛدِس غمس تِہنٛدِس خوشی اندر شریٖک سپدان، تِم حظ چھِ مےٚ تزلیٖل کران، ذلیٖل کران، حقارت کران، مذاق اُڑاوان، مےٚ سۭتۍ لا تعلقی اختیار کران، مگر بہٕ حظ چھُس توتہِ تِمن سۭتۍ خٲر روزان کران. فرموکھ، اگر یہِ پوٚز چھُ یہِ ژٕ ونان چھُکھ، تِہنٛدِس ٲسس منٛز چھُکھ ژٕ زنہٕ دٲخِل کران تٔژ سیٚکھ، اور تیٖتِس کالس روزی ژےٚ خۄداے تعالیٰ مدد کران تِمن خِلاف، عزت بخشان، ژےٚ حِفاظت بخشان، ییٖتِس کالس ژےٚ انٛدر یہِ صفت موٗجوٗد روزِ. فرماونہٕ آو صِلے رحمی گٔے نہٕ یہِ کینٛہہ یُس تۄہہِ سۭتۍ خٲر کرِ، یُس تۄہہِ سۭتۍ ٹھیٖک پکہِ تُہۍ کٔرِو تٔمۍ سۭتۍ خٲر، صِلے رحمی گٔے یہِ یُس تۄہہِ سۭتۍ بد کرِ، یُس تۄہہِ زر واتنایہِ، اِزا باعث شر بنہِ تُہنٛدِ خٲطرٕ، تٔمِس سۭتۍ کٔرِو تُہۍ خیر. اور یہِ چھُ قانوٗنی قُدرت تہِ، یتھ لنجہِ انٛدر زیادٕ میوٕ چھُ آسان اللہ تبارک و تعالیٰ ہن دیُتمُت، سۄ لٔنڈ وٕچھوُن تُہۍ زیادٕ جُکِتھ. یہِ چھِنہٕ تمہِ لنجہِ ہِنٛز تزلیٖل کینٛہہ، یہِ چھِنہٕ تمہِ لنجہِ ہِنٛز حقارت کینٛہہ، یہِ چھُ تٔمِس اللہ تبارک و تعالیٰ ہن ثمرات دِتمٕتۍ، تمہِ کِس بُنیادس پٮ۪ٹھ چھُ سۄ لٔنڈ جُکِتھ آسان. اور ییٚمِس انسانس انٛدر فہمہِ دیٖن آسہِ، اِدراک آسہِ، معارِفت آسہِ اللہ تبارک و تعالیٰ سٕنٛز، سُہ تٔمِس انٛدر تہِ وٕچھِو تُہۍ یہِ صفت کہِ سُہ چھُ افوٗ درگُزر کران، جُکِتھ آسان. تٔمۍ سُنٛد یہِ جُکُن چھُنہٕ پنٛنِس پانس ذٔلیٖل کرُن کینٛہہ، تٔمۍ سُنٛد یہِ جُکُن چھُ اَتھ بُنیادَس پٮ۪ٹھ کہِ تٔمِس چھِ پَتہ یہِ دُنیاہُک یہِ جاہو حشمت مالو دولت، یہِ زندگی ہِنٛدۍ یِم مخصوٗص عیام، یِمن چھُ زوال اور یِم چھِ فانی، اور اکھ مٲدان، اکھ عدالت چھِ برپا گژھن واجیٚنۍ، یَتھ عدالتس انٛدر اَتھ صِلے رحمی اجرِ عظیٖمی عطا کرنہٕ. اقبال فرما، وہ فریب خُردہ شاہی جو پلا ہو کر قسموں میں، اسے کیاہ پتہ کیاہ ہے رخ رسم و شاہ بازی. ییٚلہِ سون وۄتھُن بِہُن، سون پروان لوٗکھ چھِ کم پرستن انٛدر، یہِ خۄدا بیزار لُکن انٛدر، تِہنٛدۍ افکار، تِہنٛدۍ نظریات اپنٲے اسہِ، اسہِ انٛدر چھُ سُے اسہِ باسان بہتر تہٕ رُت، ییٚمِس زیادٕ مالو دولت آسہِ، ییٚمِس زیادٕ اثر رسوٗخ آسہِ. اسہِ انٛدر چھُنہٕ ایمانس کانٛہہ اہمیت، اسہِ انٛدر چھُنہٕ صِلے رحمی کانٛہہ اہمیت، کانٛہہ وقت، کیازِ کہِ یِمو چیٖزو سۭتۍ چھِنہٕ اسہِ پونٛسہٕ بنان، ییٚمہِ چیٖزٕ سۭتۍ اسہِ پونٛسہٕ چھُ بنان، مال چھُ بنان، عزت ایٚپروچ چھُ حٲصِل گژھان، سُے چیٖز چھُ سانٮ۪ن نظرن اندر خیر بنیومُت. اللہ تبارک و تعالیٰ دِیِن اسہِ بوٗزِتھ عمل کرنُک توفیٖق. اور پتہٕ روٗد سوال یہِ کرپٹو کرنسی، بِٹ کوینس وغیرہ، اِٹ اِز سٹِل ڈِبیٹیبٕل بِٹویٖن دَ سکالٲرٕس، اور وٕنہِ چھُنہٕ کانٛہہ اتھ پٮ۪ٹھ حتمی فٲصلہٕ آمُت کینٛہہ، کٲنٛسہِ چھِ ونان جایز، کینٛہہ ناجایز. البتہ توقع چھُ کہِ ماضی قریٖبس انٛدر، نِیر فیوٗچر، اتھ پٮ۪ٹھ تہِ یی اُمتس رہنمٲیی کرنہٕ علماء کرامن ہِنٛدِ طرفہٕ. اللہ تبارک و تعالیٰ تھٲیِن اسہِ پنٛنِس حفظ و امانس انٛدر، رِشتن واتنُک توفیٖق. اگر کُنہِ جایہِ جُکُن اسہِ پیٚیہِ، کُنہِ جایہِ ماہ پیٚیہِ کرُن، درگُزر پیٚیہِ کرُن، اتھ چھُ بڑٕ اجر، بڑٕ بُلندی، بڑٕ مرتبہٕ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن نظرن انٛدر. اللہ تبارک و تعالیٰ کٔرِن اسہِ معاف، اللہ تبارک و تعالیٰ دِیِن اسہِ اسلام سمجھنُک توفیٖق، اور اللہ تبارک و تعالیٰ کٔرِن سانٮ۪ن تمامن مسٲیلن حل. وآخر دعوانا الحمدللہ رب العالمین.